السلام علیکم دوستو، امید ہے کہ آپ سب دوست خیر و عافیت سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے جا رہے ہیں ایک دل انگیز واقعہ کے بارے میں۔ یعنی دوستو، تۄہہِ آسیو پتہ، صبحٲے آیہِ اکھ انفارمیشن، یعنی طالب حسین یُس زن مسنگ اوس 15 فیبروری پٮ۪ٹھ، یعنی آز گٔے تٔمِس 25 دۄہ۔ صبحٲے آیہِ انفارمیشن کہِ تٔمۍ سٕنٛز باڈی آیہِ لبنہٕ۔ ڈسٹرکٹ کۄپوٲرِس منٛز چھِ اکھ جاے آوورہ، ییٚتیُک یہِ روزن وول اوس، تتہِ چھُ اکھ جنگل آوورہ جنگل، أمۍ سٕنٛز باڈی آیہِ تتی لبنہٕ۔ پتہٕ ٲسۍ دوستو سٲری ونان، یہِ کٔمۍ چھُ مورمُت ٲخِر، طالب صٲب کٔمۍ مور؟ فی الحال یُس ایس ایس پی کُپوارہ چھُ، ایس ایس پی کُپوارہ، تٔمۍ کیٛاہ ووٚن أکِس پریس کانفرنس منٛز؟ تٔمۍ کٔر اکھ پریس کانفرنس، یتھ منٛز تٔمۍ ووٚن کہِ یُس یہِ طالب چھُ، تتھ منٛز چھِ آمٕتۍ زٕ نفر اریسٹ کرنہٕ، اکھ عامر بیٚیہِ تٔمۍ سٕنٛز موج، یعنی عامر تہٕ بیٚیہِ تٔمۍ سٕنٛز موج، تِم چھِ طالب نٮ۪ن ہمساے، یعنی نیبر چھِ تِم پانہٕ ؤنۍ۔ ایس ایس پی کُپوارہ یُس چھُ، تٔمۍ ووٚن کہِ یِمو دۄیو چھُکھ یہِ مورمُت۔ وٕنہِ چھِ اتھ پٮ۪ٹھ واریاہ پوٗچھ تاچھ چلان۔ دوستو، سلوٹ سانہِ طرفہٕ پُلیٖسَس، کیٛازِ کہِ یِمو کٔرٕکھ جلدی اتھ پٮ۪ٹھ کاروٲیی۔ یِم ٲسۍ پننہِ کِنۍ واللہ راتس دۄہس ٲسۍ یِم اتھ سلسلس منٛز پرٛٮ۪تھ کُنہِ جایہِ ٲسۍ یِہوٚے سٔرچِنگ کران۔ یعنی راتھ کِس ٲسۍ یِم جنگلو مٔنٛزۍ گاران طالب حسین۔ یعنی آز 8 مارچ آیہِ طالب حسینی باڈی لبنہٕ أکِس جنگلس منٛز۔ نم اتھ منٛز اریسٹ کٔرٕکھ اکھ زٔنۍ تہٕ بیٚیہِ تٔمۍ سُنٛد نیٚچو۔ یہِ چھُ اوسمُت صرف 19 وُہُر یہِ لڑکہٕ، یعنی بہٕ تہِ چھُس دوستو 19 وُہُر، میٲنی ایج چھُ اوسمُت یہِ تہِ، مگر دوستو مےٚ ہیوٗ چھُنہٕ اوسمُت کینٛہہ، کیٛازِ کہِ أمۍ کوٚر واریاہ بوٚڑ بار جُرم چھُ أمۍ کوٚرمُت۔ خدا بخشہِ نہٕ یِمن کینٛہہ۔ طالب صٲبٕنۍ کیٛاہ غلطی ٲس؟ یہِ اوس واریاہ لۄکُٹ، أمۍ سٕنٛز کیٛاہ غلطی ٲس؟ أمِس آسہِ یا کٲنٛسہِ سۭتۍ دُشمنی؟ وٕنہِ چھُنہٕ پوٗرٕ پتہ کہِ یِمو کیٛازِ مورُکھ۔ فی الحال چھُ اتھ پٮ۪ٹھ انویسٹیگیشن چلان۔ انشاءاللہ لگہِ جلدی پاے، پوٗرٕ پاے، یِمو کیٛازِ مورُکھ طالب حسین۔ باقی دوستو، وۄنۍ کٔرۍزیو خدایس کُن یِہوٚے دُعا کہِ خدا کرے أمِس جنت الفردوس عطا، اللہ اس کو اعلیٰ مقام جنت میں عطا کرے۔ بیٚیہِ کٔرۍزیو خدایس کُن یہِ دُعا کہِ خدا کرِ أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن صبر عطا۔ بہٕ دِیِو مےٚ اجازت، اللہ حافظ۔